السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر رازما دال، وۄزٕج رازما دال ہٕنٛز ریسِپی۔ ییٚمہِ خٲطرٕ مےٚ رازما چھِ ییٖژاہ نِمژٕ، یِم کَرِ مےٚ صاف اَصٕل پٲٹھۍ۔ چھٔلِتھ ترٛاوَکھ أسۍ یِم یَتھ بانَس منٛز تہٕ یِمَن چھِ سِٹیٖم دِنۍ۔ 5-10 مِنٹَن تھاوَکھ أسۍ یِم اَتھ منٛز تہٕ یِمَن لَگہِ اَصٕل پٲٹھۍ سِٹیٖم۔ سِٹیٖم دِتھ یِمَن تہٕ ترٛاوو أسۍ تیٖل یَتھ منٛز، کَرایہِ کِس منٛز۔ یہِ گرم کٔرِتھ ترٛاوو أسۍ اَتھ منٛز زیُر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ تیز پَتہ۔ تُہۍ ہیٚکِو واریاہ مصالہٕ تہِ اَتھ یوٗز کٔرِتھ، مگر اَسہِ کوٚر کَمٕے۔ بیٚیہِ ترٛاوو أسۍ رُہَن أدرَک پیسٹ۔ بیٚیہِ اوس مےٚ گَنٛڈٕ اَکھ تھوٚومُت ژٔٹِتھ، یہِ تہِ ترٛاووس منٛز۔ بیٚیہِ ترٛٲے مےٚ اَتھ ثوبوٗت مرژٕوانٛگَن زٕ تہِ۔ یہِ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ وٕچھِو، یہِ چھُ اَصٕل پٲٹھۍ فرٛاے گوٚمُت۔ أڑۍ چھِ پَتہٕ یِہوٚے تَڑکا ترٛاوان یَتھ منٛز، دالہِ منٛز، مگر أسۍ ترٛاوو گۄڈٕ اَتھ منٛز پھٔلۍ۔ یُس اَسہِ رازما دال ہُتھ منٛز تھٲومٕژ ٲس سِنراونہٕ خٲطرٕ، سُہ سٔنِتھ ترٛاوو أسۍ اَتھ منٛز۔ تُہۍ وٕچھِو، آب وَرٲے چھِ ترٛاوٕنۍ سۄ اَتھ منٛز۔ یہِ تہِ چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ وٕچھِو، اَمیُک کَلَر تہِ گوٚو چینج اَصٕل۔ تہٕ اَتھ ترٛاوو أسۍ گٮ۪و زٕ ترٛےٚ چَمچہٕ۔ تُہۍ ہیٚکِو اَتھ بَٹَر تہِ یوٗز کٔرِتھ۔ اَسہِ کوٚر گٮ۪و۔ یِتھ کٔنۍ بَناونہٕ سۭتۍ چھِ واریاہ زیادٕ ٹیسٹی گژھان۔ تُہۍ کٔرِو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ وۄنۍ ترٛاووس أسۍ مرژٕوانٛگَن، بیٚیہِ نوٗن تہٕ بیٚیہِ بٲدیان۔ اَتھ چھِنہٕ زیادٕ ہُم مصالہٕ ترٛاوٕنۍ کِہیٖنۍ۔ لیٚدٕر چھِ اَتھ پٮ۪وان کَمٕے ترٛاوٕنۍ۔ أڑۍ چھِنہٕ اَتھ وۄزجہِ رازما دالہِ لیٚدٕر ترٛاوان تہِ نہٕ کِہیٖنۍ، تہٕ اَسہِ ترٛووُس تھوڑا بہت۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل کَلَر کوٗتاہ آو اَتھ اَصٕل۔ وۄنۍ ترٛاوو أسۍ اَتھ آب۔ اَتھ چھُ سُے رَس ترٛاوُن، یَتھ منٛز اَسہِ یہِ تھٲومٕژ ٲس، رازما دال ترٛٲومٕژ ٲس آبَس منٛز، سُے آب چھُ اَتھ ترٛاوُن۔ وۄنۍ ترٛاووس أسۍ مِکسٕڈ مصالہٕ، بیٚیہِ ترٛاووس میتھ۔ یہِ تہِ کَروس اَصٕل پٲٹھۍ مِکس۔ تھاوُن 5-10 مِنٹَن ڈَکَن دِتھ تہٕ یوٗتاہ یہِ مَٹہِ۔ تُہۍ وٕچھِو، سٲنۍ رازما دال چھِ تیار۔ یہِ چھِ واریاہ زیادٕ ٹیسٹی بَنان، تُہۍ کٔرۍزیٚو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ وۄنۍ کَرو یہِ سٔرٕو۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کۭژاہ اَصٕل بَنیمٕژ چھِ۔ اُمید چھِ کہِ تۄہہِ آسیو ویٖڈیو سون پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیٚو لایِک، بیٚیہِ کٔرۍزیٚو چَنَل سَبسکرایب تہِ ضروٗر۔ بیٚکہِ پھِرِ گژھِ بیٚیہِ مُلاقات۔ اللہ حافظ۔